فقام رسول اللہ صلی اللہ علیہ وسلم کھڑا جناز وشت. فقیل انہ یہودی. رسول اللہ صلی اللہ علیہ وسلم سا فرماؤن یا رسول اللہ صلی اللہ علیہ وسلم یہ شو یہودی سن جناز. فقال رسول اللہ صلی اللہ علیہ وسلم فرمو الیس میتن کیا یہ چھنا میت اگرچہ یہودی سن چھو اگرچہ یہ غیر مسلم سن جناز چھو الیس میتن کیا یہ چھنا میت او او لیس نفسن کیا یہ چھنا نفس مراد چھو کہ احترام اس انسان اس کرن رسول اللہ صلی اللہ علیہ وسلم بحثت نفس بحثت انسان اس عزت احترام کرن رسول اللہ صلی اللہ علیہ وسلم اگر سو مسلمان آسے اگرچہ سو غیر مسلم آسے یمس انسانس اندر یوتا شرک اچ توتا اس زیاد کرن نفرت کو منسدن اہل حدیثن سدن یوتا امس انسان اندر شرک اندر اچ یتا زیاد کرن نفرت کو منسدن اہل حدیثن سدن یہود چھو اسلامس ساروی کھوتہ بوڑ دشمن مسلمانس ساروی کھوتہ بوڑ دشمن والذین اشرکوا دیمس نورس پیٹھ چھ مشرک اور اتھ آیت منز اللہ رب العالمین فرمان کہ تریمس نمبرس پیٹھ چھ نصارہ گو مسلمانن چھ اپوزٹ ترے دشمن یہود مشرک اور نصارہ یم چھ ترنوی دشمن کے امک اسلامک دشمن. السلام علیکم ورحمۃ اللہ وبرکاتہ حامدا ومصلیا وبعد. قال تعالى اعوذ بالله من الشیطان الرجیم بسم اللہ الرحمن الرحیم لتجدن اشد الناس عداوة للذین آمنوا اليهود والذین اشركوا ولتجدن اقربهم مودة للذین آمنوا الذین قالوا انا نصارى. شروعات سندر اللہ تبارک و تعالی سن تعریف اللہ تبارک و تعالی سن تحمید ام اللہ رب العالمین انسان تخلیق کر اور ام پتہ امس انسانس کے ذمہ داری عائد کر دنیا اندر یہ ذمہ داری اکس انسانس دنیا اندر ادا پزن کرنے امس انسانس چھ دنیا مز واریہ طریق حقوق اللہ رب العالمین تھمتن حقوق اللہ حقوق العباد اللہ تعالیٰ سن حقوق آسان اکس بندس بندن ہند حقوق آسان ہمسائن ہند حقوق آسان خاندارن ہند حقوق آسان مالس ماج ہند حقوق آسان ٹھیک اتھے کنیت اہل و عیالک حقوق آسان اکس یعنی اکس جماعتک حقوق آسان واریہ طریق اکس انسانس یعنی حق آسان دنیا اندر اخ حق چھو اللہ رب العالمین تھومت اکس انسانس سو گو کہ اخ انسان آسہ بیکس انسانس احترام کران. اگر اس دنیا کن نظر تراو ام پتن پنس یتھ اسلامس کن نظر تراو اسلامس اندر کیمس عزت کران اور اخ بحثت مسلمان اخ انسان کیمس عزت کران اور اسلام کیمس ونان عزت کرو اور اگر وچھو اس دنیا اندر مسلمانن دشمن کم چھ ساروی کھوتہ زیادہ طور ساروی کھوتہ بوڑ دشمن کس چھ اسلامک بعضن آسن بعض جوابات بعضن آسن بعض جوابات لیکن ام قرآن اس پورمتن اللہ رب العالمین پانے بیان کران کہ اسلامک ساروی کھوتہ بوڑ دشمن کس چھ اللہ تبارک و تعالی فرما سورہ مائدہ اندر لتجدن اشد الناس عداوة للذین آمنوا تی وچھو کہ لکن مز ساروی کھوتہ زیادہ بڑ دشمن مسلمانن مؤمنن یہود ٹھیک یعنی یہود چھو اسلامس ساروی کھوتہ بوڑ دشمن مسلمانس ساروی کھوتہ بوڑ دشمن والذین اشرکوا دیمس نونس پیٹھ چھ مشرک اور اتھ آیت منز اللہ رب العالمین فرمان کہ تریمس نمبرس پیٹھ چھ نصارہ گو مسلمانن چھ اپوزٹ ترے دشمن یہود مشرک اور نصارہ یم چھ ترنوی دشمن کے امک اسلامک دشمن. کیا اکس انسانس چھ یمن سیتن بے حرمتی کرن کیا اکس انسانس بحثت مسلمان کرنا یمن عزت کرنا امس وضاحت کران محمد الرسول اللہ صلی اللہ علیہ وسلم حدیث چھ راوی چھ عبد الرحمن بن لیلا رضی اللہ عنہ فرمان قعد سہل بن حنیف و قیس بن سعد بیت اس
سہل بن حنیف اور قیس بن سعد بالقادسیہ، قادسیہ ایک جائے پر جنگی قادسیہ آشتے معلوم، چک جائے آکھ المکہ یا مدینہ پر گوفہ کن چکا سانو درمیان چک جائے جائے قادسیہ اتنس اسم صحابی بیت فمر علیہما بجنازتی فقاما، اب ویر گزرے آکھ جنازہ یم دنوی صحابی گئی کھڑا جناز بشت، فقیل لہما اور یمن دنونی اون انہو من اہل الارض ای مجوسی، تو کیا اس گئی کھڑا یہ چھو اہل ارض مز یعنی یہ چھو یہودی یا یہ چھو مجوسی، یہ چھو مجوسی سن جناز یا یہ چھو یہودی سن جناز، تو کیا اس گئی کھڑا اتنا چھو اک اہم نقطہ ملانا اس سے کہ صحابی اسن کہن عمل کران گوڑا تیدس کالا سیدس کالا من دلیل آسے کان یمن اس دلیل آت کھڑا گسنس تے اس بغیر دلیل کتا عمل چھے اس کران پچھ تم سارے زائے آسان اللہ تعالیٰ بچائیں، لہذا عمل گئے سوئے کرن یہ دلیل آئیسی قرآن و سنت مز یا تو اللہ صلفان ہوند منحج صحابہ یوس آئیسی صحابہ نے منحج آئیسی مز واضح گمت کہ صحابہ کت پڑھ کر یہ عمل صحابہ کرا یہ عمل رسول اللہ صلی اللہ علیہ وسلم حکم کننا اللہ تعالیٰ فان کرا یہ حکم کننا تبت کرو اس عمل صحابی التقا بوزان اس رسول اللہ صلی اللہ علیہ وسلم فرمان تم اس اطاعت کران ام پت گوڑے اس عمل کران کہنتے فرمان کی علم کھڑا گئی ایمان او پرسن یہ کھڑا م گئی شو کہ کھڑا کیس گئی تو یہ شو مسلمان سن جناز کہنتے اچ لفظ آمد انه من اهل الارض شو یہود یومز یا تکن ای مجوسی یا یہ شو مجوسی سن ام بچو ایم صحابی دنوی جواب دیوان فرمان فقال ان رسول الله صلى الله عليه وسلم مر عليه بجنازه، اس نش دلیل کہ اتھے پٹھا ایک ساتن رسول اللہ صلی اللہ علیہ وسلم اس برکن جنازہ فقام رسول اللہ صلی اللہ علیہ وسلم کھڑا جناز وشت، فقیل انه یہودی رسول اللہ صلی اللہ علیہ وسلم سا فرماون یا رسول اللہ صلی اللہ علیہ وسلم یہ شو یہودی سن جناز، فقال رسول اللہ صلی اللہ علیہ وسلم الیس میتا، کیا یہ شنہ میت اگرچہ یہودی سن چھو اگرچہ یہ غیر مسلم سن جناز چھو الیس میتا، کیا یہ شنہ میت او لیس نفسا، کیا یہ شنہ نفس، مراد چھو کہ احترام اس انسان اس کرن رسول اللہ صلی اللہ علیہ وسلم بحثت نفس بحثت انسان اس عزت احترام کرن رسول اللہ صلی اللہ علیہ وسلم اگر سو مسلمان ایسے اگرچہ سو غیر مسلم ایسے عزت اس دیوان محمد رسول اللہ صلی اللہ علیہ وسلم گو یہ چھ استم ذہنس مز کہ اس دمو عزت تم سے یس پنہ خود بوڑا ایسے حالانکہ یہ چھن اسلام ہچناوان، اسلام چھ ونان کہ ہر ایک شو عزت اللہ رب العالمین دمدن اور پتہ چھ تت مز نے درجات آسان کش اللہ تعالی زیاد عزت دیوان کش کم دیوان لیکن عزت چھ اللہ تعالی دیوان ہر کس اور کس گس کان انسان گس نہ کس بے عزت کرن کہیں تے یہ شاہ ہچناوان سیرت محمد رسول اللہ صلی اللہ علیہ وسلم تم چھ یہود یم زن اس مسلمان واریا بڑ دشمن یم رسول اللہ صلی اللہ علیہ وسلم واریا تکلیف دیوان تشپ یم سلام اس کران یہودی یم کپڑے سلام کران السلام علیکم چھ لفظ یم سنا السلام علیکم یم اس لام چٹانات السلام علیکم گو سلامتی اسن تہ پٹ سام السلام علیکم گو کہ مے نے تہ مریوسا موت اسن تہ پٹ نعوذ باللہ ٹھیک گو ال است سلام گسو کر نہ زول کرن تہ طریق اس پر اس طریق بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم السلام علیکم ورحمۃ اللہ وبرکاتہ اتباد السلام علیکم السلام علیکم ٹھیک یہ الفاظ گسن تراوی اور صحیح سلام یزن چھ السلام علیکم ورحمۃ اللہ وبرکاتہ جواب تہ گزن وعلیکم السلام ورحمۃ اللہ وبرکاتہ تجاز ام پت کو اللہ رب العالمین ایہن تذکر تیم کی پڑے سلام کران لیم بی آل سنتہم اور فرمان کہ ان کی زبان جو ہے ٹیڑے ہو جاتے تھے سلام کرتے وقت شاید کلام اسم کران سلام اسم کران یہ میں زبان زور کران حج اس پڑے سلام اس مثال چھ گو مگر ام پت کور ام باوجود تو کور یل صدر رسول اللہ صلی اللہ علیہ وسلم یہ بوز تیش یہود سن جناز تم پت گئی کھڑا فرم علیس میتن کیا یہ چھنا اک میت او علیس بنفسن کیا یہ چھنا نفس
بحثت اک جسم چھس انسانس احترام دنس پہ سہ مسلمان یا غیر مسلم عزت امس دن احترام امس کر دم اس دلیل ات عزت نفس یا ونو احترام کت پہ گھس کر اخ انسان یم سات رسول اللہ صلی اللہ علیہ وسلم وچ مکس اندر یعنی دعوت گئی اتنی کمزور اتن دعوت مانان کہین تہ رسول اللہ صلی اللہ علیہ وسلم درائے دعوت دین کو طائفس کنتن مگر واپس آئی دعوت دت مکہ مکس من روزن ولس تم دیوان داخل گھن رسول اللہ صلی اللہ علیہ وسلم کہین دم زن دم یعنی کیٹگری ونو دم قسم یم زن مسلمان یعنی دم پہ دشمن گڈنکس پہ کم یہود دمس پہ قرآن مجھے بیان کم مشرقین یم سات رسول اللہ صلی اللہ علیہ وسلم طائفس من دعوت دن واپس آئے مکہ دن اچھے یم کم مشرقین مکہ یم تم داخل دان گھن رسول اللہ صلی اللہ علیہ وسلم کہین تہ ام پہ رسول اللہ صلی اللہ علیہ وسلم اکس کافرس مدد مگان او نقط گویا ظاہر کہ اگر اس بسا اوقات اکس کافرس تہ مدد ہند دنیا کن معاملات مز دنیا چین کامین مز امس گھس مدد امس ہکو مدد منگت ات پہ رسول اللہ صلی اللہ علیہ وسلم مطعم بن ادی اس اخ کافر غیر مسلم امس مگان مدد ام موجوب کہ مے گھن اہنی مکہ دن اچن اندر اتر اخ نقط مفسر کران ظاہر فرمان کہ یمس انسانس اندر یوتا شرک اچ توتا اس زیادہ کران نفرت کمن سن اہل حدیثن سن یوتا امس انسان اندر شرک اندر اچ یوتا زیادہ کری نفرت کمن سن اہل حدیثن سن لہذا یوتا کم اس امس شرک توتا کم کری نفرت توتا کم کری ناپسند تیوتہ اس تیوتہ کم تھائی دشمنی تہ کمن سن مسلمان سن یوتا امس زیادہ شرک اچ اندر تیوتہ تھائی زیادہ یہ دشمنی کمن سن مسلمان سن امس مدد مگان رسول اللہ صلی اللہ علیہ وسلم کمس مطعم بن ادی مگر سہ پہ ام پہ مدد کران رسول وسلم سہ کران مدد سہ پن نچن دان تلوار ہے سا یہ ژن سا اندر یعنی مکہ مکرمس اندر رسول اللہ صلی اللہ علیہ وسلم ون بیاکھ موقع پتہ یم سات بدرک موقع واتان بدرس مز گئی واریا کفار آئے قتل کرنے اور واریا مسلمان گئی شہید ام پتہ کافرن ہند طرف آمت ستتھ کافر یم زن قید آئے بنا ام پتہ آئے رسول اللہ صلی اللہ علیہ وسلم نش ان تو ون یعنی فدی ہون یا یمن کان رائے ہین یمن کیا کرو اس ون صحابین رائے ہوان رسول اللہ صلی اللہ علیہ وسلم یمن سات کیا معاملہ کرو ون رسول اللہ صلی اللہ علیہ وسلم امہ سات یعنی کلام فرماوان فرماوان کہ اکس شرطس پہ تراک بہ یل اگر یہ مسلمان ہند بچن تعلیم دن پرناوان بغیر فدیہ تراک بہ یل اتنس تران کہ اسلامس اندر کچھ اکس تعلیم تعلیم کچھ اہمیت اسلام دیوان فرماون رسول اللہ صلی اللہ علیہ وسلم اگر یہ کفار ستت کفار مسلمان ہند بچن پرناوان یم تراک بہ بغیر فدیہ یل ام پہ رسول اللہ صلی اللہ علیہ وسلم متعلق حدیث مبارک بیان کر ابو داود اندر کتاب الجہاد اندر فرمان عن جبیر بن مطعم رضی اللہ عنہ ان النبی صلی اللہ علیہ وسلم قال لأسار بدر لو كان مطعم ابن عدی حیا ثم کلمنی فی هؤلاء انتنا لأطلقتهم له فرمان رسول اللہ صلی اللہ علیہ وسلم سادم بدر کم کفار جمع کرنا ستتھ جمع کرنا فرمان کہ اگر مطعم بن ادی زندہ آسے ونکس ام پتہ ونے سہ یمن نالائکن متعلق یم تراو یل بہ تراوک سری تم سندس وننس پہ یل مطعم بن ادی کس اس یم ساتن مدد کور تم رسول اللہ صلی اللہ علیہ وسلم مکہ اندر اسن خطر فرمان رسول اللہ صلی اللہ علیہ وسلم اگر تم ونکس زندہ آسان مطعم بن ادی اگر سہ ام پہ ونے کہ نم نالائق تراوک یل بہ تراوک سری تم سنس پہ نم یل یہ اس احترام تو عزت کران محمد رسول اللہ صلی اللہ علیہ وسلم احترام نفس نفسس احترام دن اگر بعض اوقات باسان آس کہ کافر یعنی اصل انسان اصل انسان کم اعتبار یہ دنیا کن معاملات مز یعنی اصل یہ ظلم کران کنس پہ امس ہکو مدد تہ منگت دنیا کن معاملات مز ات پہ دلیل ملان اس یا باقی بعض دلائل ملان اس اک دلیل کر بیان بخر دلیل سہ گو کہ حلف الفضول
ییٚمہِ ساتہٕ اکھ کیمپین گٔے سٹاٹ آیہِ کَرنہٕ، تِکیازِ مکہ مکرمس اندر اوس اتھ دورس منٛز ییٚمہِ ساتہٕ نہٕ رسول اللہ صلی اللہ علیہ وسلم نبیو یعنی بعثت ٲسۍ مِلیمٕتۍ تِمن کِہینۍ، وۄنۍ نبوتٕچ سۄ علم ٲس نہٕ مِلیمٕژ وۄنۍ، مۄہر ٲس نہٕ مِلیمٕژ وۄنۍ کِہینۍ تہِ. کینٛہہ جوان گٔے کھڑا، یِمو دوٚپ کہِ أسۍ دِمو نہٕ مکس منٛز ظُلم گژھنہٕ وۄنۍ کینٛہہ، یُس ظالِم آسہِ سُہ کَڑو مکہ منٛز نٮ۪بر أسۍ، اور مظلومس کرو أسۍ مدد، مظلومس دِمو أسۍ حق پنُن، امن و امان ژھانڈو أسۍ، امن و امان اَنو أسۍ مکہ مکرمس اندر. امہِ پتہٕ چھِ یِم انان بُلاوان رسول اللہ صلی اللہ علیہ وسلمس تہِ، رسول اللہ صلی اللہ علیہ وسلم چھِ یِوان اور یِمن چھُ بیان یِوان کرنہٕ کیٛاہ تُہۍ چھِوا یتھ یعنی تُہۍ ہیٚکوا سٲنِس یتھ کمپینس منٛز یعنی شٲمِل گٔژھِتھ، مگر رسول اللہ صلی اللہ علیہ وسلم چھِ شٲمِل گژھنہٕ برونٛٹھ وَنان یِمن، ؤنِو سا امہِ کم یعنی امہِ کمپینٕکۍ کیٛاہ ہدف چھُ گۄڈٕ. گوٚو ییٚتھ نَس تور بیٛاکھ نُقطہٕ آسہِ سَمٕجھ، اگر کانٛہہ اِنسان کُنہِ جماعتَس ساتھ دِنہٕ خٲطرٕ گژھان چھُ، أمِس اِنسانَس چھُ ضروٗری گۄڈٕ یہِ آسہِ گۄڈٕ اَتھ مُتعلق پَران کہِ اَمہِ کَمپٔنی ہِنٛدۍ یا اَمہِ کَمپینٕکۍ ہدف کیٛاہ چھُ، اَمہِ جماعتٕکۍ ہدف کیٛاہ چھُ، اَتھ منٛز ما چھُ نۄقصان پَگاہ اَسہِ. یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم یِمَن وَنان چھِ کہِ اَتھ منٛز اَمِکۍ ہدف کیٛاہ چھُ، اَمہِ پَتہٕ چھِ یِم بیان کَران کہِ أزکہِ پٮ۪ٹھ گژھِ نہٕ ظُلم ییٚتہِ کٲنٛسہِ، ٹھیٖک، اَمہِ پَتہٕ اگر ظُلم کٲنٛسہِ گژھان آسہِ سُہ ظالِم کَڑو نٮ۪بر أسۍ، سُہ مظلوٗم آسہِ تٔمِس کَرو أسۍ مَدَد، سُہ تٔمِس دِمو پَنٕنۍ حقوٗق أسۍ، ٹھیٖک. اَمہِ پَتہٕ چھُ یعنی اَتھ منٛز یعنی اِقرار کَران انا معکم، چھُ بیان کَران رسول اللہ صلی اللہ علیہ وسلم بہٕ چھُس تۄہہِ سۭتۍ تیٚلہِ. اَمہِ پَتہٕ چھُ اکھ بہتریٖن کلام کَران بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان کہِ اگر دُنیاہَس منٛز کانٛہہ تہِ جماعت ٲسِن، سُہ مُسلمان ٲسِن یا غیر مُسلمان ٲسِن، جمع گژھِ یِتھَے پٲٹھۍ کانٛہہ جماعت، کانٛہہ کَمپین گژھِ یِتھ کٔنۍ جمع، ییٚمیُک کَمپینُک مقصد آسہِ، ییٚمہِ جماعتُک مقصد آسہِ کہِ اَمُن واتناوو لُکَن، ظُلم کَرو نہٕ لُکَن کینٛہہ، لُکَن دِمو پَنٕنۍ حقوٗق أسۍ، بہٕ چھُس تِمَن سۭتۍ، یعنی رسول اللہ صلی اللہ علیہ وسلم چھِ تِمَن سۭتۍ، بحثت نبی چھِ تِمَن سۭتۍ رسول اللہ صلی اللہ علیہ وسلم، اگر چھِ تِم غیر مُسلم تہِ آسَن، لیکِن اگر تِہنٛدۍ ہدف آسَن کہِ أسۍ واتناوو نہٕ ظُلم کٲنٛسہِ پٮ۪ٹھ اور سٲنۍ کٲم چھےٚ یِہوٚے مظلوٗم کَڑو نہٕ أسۍ پنٛنہِ پان نِش دوٗر. اللہ تعالیٰ ہَس مَگو دُعا، اللہ تعالیٰ بَچٲیِن اَسہِ ظُلمہٕ نِش، اللہ تعالیٰ تھٲیِن اَسہِ اِطاعتَس پٮ۪ٹھ، اللہ تعالیٰ تھٲیِن اَسہِ فرمان بردٲری پٮ۪ٹھ، اَسہِ دِن صحیح وَننُک توفیٖق، صحیحَس پٮ۪ٹھ عمل کَرنُک توفیٖق، اور اِنسانَس پَزِ بحثتہِ مُسلمان وَنو أسۍ کہِ أکِس اِنسانَس عزت تہٕ احترام کَرُن. اللہ تعالیٰ ہَس مَگو دُعا، اللہ تعالیٰ کٔرِن اَسہِ سارنٕے حِفاظت. اَلسلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتُہ.